شیٖنہٕ پیٚتو پیٚتو، ماما یِتو یِتو۔ کیٛاہ گوٚو مگر غنی بوے، یہِ چھُ وَنان ماما یِتو یِتو۔ سُہ ما ژھٕنہِ مےٚ تہِ اَمے وِزِ ییٚمہِ گَرٕ منٛز کٔڑِتھ۔ تٔمِس چھا کَم خرچہٕ پَتہٕ گژھان، سُے چھُ آسان نار چھَکان۔ بَلاے دِس، شُکُر رۄبَس کُن، شیٖن لوگُن، اُمید دٲنۍ ٲس نہٕ۔ ییٚتہِ أسۍ گۄناہ چھِ، اُمید دٲنۍ ٲس نہٕ، کیٛاہ پیٚیہِ شیٖن، مگر شُکُر رۄبَس کُنَتھ، رۄب چھُنہٕ سانٮ۪ن گۄناہَن وٕچھان۔ وٕنہِ تہِ چھُ یَتھ کٔشیٖرِ منٛز نیک اِنسان، پٮ۪وان چھُ شیٖنہ شیٖنہ۔ مےٚ چھُ باسان، نَتہٕ کھسہِ نہٕ زوٗن اختابٕے، تِتھۍ چھِ أسۍ عملہٕ۔ خۄداے کٔرِنۍ وۄنۍ پننُے رحم۔ خبر یہِ غنی ششتٕر چھا وُنہِ شۄنٛگِتھٕے کِنہٕ ووٚتھ؟ گۄڈٕ گژھے بہٕ أمۍ سٕے نِش۔ اما میانہِ خۄدایا، ساجنَے چھَنہٕ نٔنی۔ سۄ کوٚت چھِ گٔمٕژ؟ نتہٕ ٲس سۄ صُبحٲے صُبحٲے بکواس بلاے کران۔ سۄ نَے ٲس دِوان دۄن پہرن شۄنٛگنہٕ ییٚتٮ۪ن، سۄ چھَنہٕ نٔنی۔ میانہِ خۄدایا، سۄ ما چھِ گٔمٕژ واوٕ طوٗفانسٕے سۭتۍ؟ مےٚ باسان، سۄ چھِ نِمٕژ کالکہِ واون پانسٕے سۭتۍ۔ کالے اوس خطرناک واو تہٕ لگیے ساجہ۔ وۄنۍ کیٛاہ کرٕ بہٕ ژےٚ ورٲے؟ گۄڈٕ آسہِ سۄ خۄداے کران کران تٔرمٕژ سلیٖمس نِش۔ مے چھُ پتہٕے، مگر تیٚلہِ تے ونہِ ہا سۄ۔ توتہِ دپہِ ہا سۄ، بہٕ گژھے سلیٖمُن۔ پانے ؤتھۍ زِ، چیٚیہِ زِ چاے واے۔ تیٚلہِ تے چھِ سۄ ونان، کینٛہہ نتہٕ کینٛہہ دٔلیٖل چھِ۔ کیٛاہ گوم، کیٛاہ گوم؟ نو غنی، ژٕ چھُکھ آسان مےٚ پٔتۍ کِنۍ یی وَنان تہٕ کیٛاہ گوم؟ نو مےٚ لَگہِ ژےٚ پٮ۪ٹھ بھروسہٕ اوس۔ وۄنۍ کیٛاہ وَنہٕ بہٕ باقیَن سَتھ وۄپرَس، ژٕ گوٚوُکھ پَنُن۔ پَنُن چھُ مےٚ دَپان ساجہِ چھِ وُڑیمٕژ واوٕ طوٗفانَس سۭتۍ۔ اَہنہٕ، پانَس سیٚدیوُکھ 35 کملن تل کالہٕ۔ دوٚپُس، کُنہِ طرفہٕ گٔژھٕم نہٕ واوٕ گِلن یِنۍ۔ تہٕ اورٕ چھُ پَش وَش وُڑیمٕژ۔ نٮ۪بر کُن دیٖزِ ہا نظر۔ اکھ تہٕ یَو لوگُن شیٖن۔ کھٮ۪نٛگرِ چھُ وَسان شیٖن وٕنکٮ۪ن۔ تَو اگر وٕچھکھ لگیا شیٖن کیٛاہ چھُ وَسان تہٕ واے، مےٚ ہا پیوٚو أتھۍ سۭتۍ پَرُسُک دَب یاد، ییٚلہِ شیٖنَس منٛز لوٚگُم۔ ہتاے مےٚ ہاے ٲس چٲنی فِکر۔ بہٕ ہاے اوسُس دپان خبر یژھان چھےٚ، ژٕ کوٚت چھکھ گٔمٕژ؟ اہنۍ ژٕ ٲسٕکھ صُبح پٮ۪ٹھے لاگان پُپراے ییٚتٮ۪ن کرٕنۍ۔ مےٚ دوٚپ خبر آز بوٗز نہٕ مےٚ پُپرایا وُپرایا کِہیٖنۍ، خبر یژھانٕے چھےٚ۔ ژٕ ما گٔیکھ کالکِسٕے واوس سۭتۍ وُڑِتھ، یا ما پیوٚوُے پَش وَش اَمہِ سرنُک یُس نیٚبرٕ کنہِ چھُ؟ نَے بروسہٕ چھا لگہِ، پاورا تہِ تھووُکھ نہٕ کِہیٖنۍ۔ مےٚ دوٚپ خبر ژٕ ما سیٚدییکھ دانس تل سیُن بتہٕ رننہِ تہٕ خبر پٮ۪ٹھٕ ما آو شَڈٕ ؤسِتھ، اہنۍ بروسہٕ چھا آز؟ آزے پکان پکان انسانس پونپُر ژلان نیٖرِتھ۔ کالہٕ وُچھُتھ نا طوٗفان کیٛاہ، یتھے چھُے وٕنکٮ۪ن تہِ یِہوٚے واوٕ گِلن ہِش، یۄسے تھٲیزیو۔ یُتھ نہ یتھ بیٚیہِ واو تُلہِ تہٕ پتہٕ کیٛاہ ہے بنہِ؟ نَے وَلہٕ پیٚیِن شیٖن، سۄ چھےٚ ناکارگی۔ خۄدایَس ہے أسۍ منٛگنٕے شیٖن گوٚژھ پیوٚن، پیٚیہِ نہِ، پیٚیہِ نہِ۔ ہتو اکھ تہٕ یَو دپان ٲسۍ یہِ سلیٖم کٲنیو۔ دپان یِمن رُستُمنٮ۪ن چھُ لگیو جایہِ پشٕے وُڑیومُت۔ دپان تتھ چھُ اکھ طرفٕے ژوٚلمُت نیٖرِتھ۔ تو واے گۄناہ گٲری گٔمٕژ لگیو۔ بہٕ ہاو چھَس دپان خبر کٕم نیک انسان چھِ یتھ کٔشیٖرِ منٛز، یِہنٛدِ دۄیہِ خٲر سۭتۍ تہِ شِنہٕ دٲنۍ پیٚیہِ۔ تو نتہٕ ٲسۍ تِتھۍ گۄناہ چھِ۔ مےٚ آو باسان یتھ ونٛدس منٛز گوٚژھ نہٕ جوٗنُک تاپھ کرُن، تِتھۍ چھِ گۄناہ لگہِ۔ تو وۄنۍ کیٛاہ کرو؟ بہٕ ونان ژےٚ، ژٕ ونان مےٚ تہٕ پننِس پانس کُن نہٕ دِوان کانٛہہ نظرٕے۔ أسۍ ما کران گۄناہ لگہِ؟ تو وۄنۍ کٔرٕتھ کٲم، رُستُمُن تامتھ گوٚوُکھ لگہِ۔ اہن، تتٮ۪ن ہیٚیہِ ہٮ۪کھ توتہِ خبرٕے زُو جان بچووُ۔ اہن، پشُکو چھُ سہل، پشو کرن بیٚیہِ۔ نَے نتہٕ کتہِ شۄنٛگُس بہٕ لگہِ۔ یہِ ہاے چھِ آسان اورٕ یورٕ یِتھ مے پریشٲنی۔ نَے مے پتہٕے چھِ چٲنۍ آسان۔ ینہٕ ینہٕ ژٕ غٲب چھکھ گژھان، تنہٕ تنہٕ چھکھ ژٕ پِستُل ہٮ۪تھ یِوان۔ وۄنۍ کھٮ۪مو بتہٕ پھوٚلہ، نٮ۪ماز سجدہ پرو۔ اِنسان کھیٚیہِ بتہٕ پھوٚلہ تہٕ آسٮ۪م گُپنن ترٛیش دِنۍ، گاسہٕ ترٛاوُن۔ تمہِ وِزِ ترٛایہِ ہا اِنسان نِندرِ زۄلہ۔ اتے ٲس بتہٕ کھٮ۪تھ ہا یِوان نِندٕر۔ مےٚ اوس بیٚیہِ لۄکچار پانہٕ پٮ۪ٹھٕے عادت بتہٕ کھٮ۪تھ شۄنٛگنُک۔ ادٕ کتہِ دِکھ ژٕ لگہِ ہا شۄنٛگنہٕ؟ ژےٚ میون زیتہٕ چھُے پٮ۪وان، غنی شۄنٛگیا تہٕ بہٕ بیٚہما کٲم کرنہِ۔ اہنہِ، دِکھ نہٕ لگہِ ہا نِندرِ زۄلہ تہِ، وۄنۍ ترٛاوہا وٕنکٮ۪نٕے 9 10 تامتھ نِندرِ زۄلہ تہٕ حرامے کِہیٖنۍ۔ وۄنۍ چھُ مےٚ گژھُن رُستُمس نِش۔ ختمے گوٚوُس بہٕ۔ کینٛہہ نہ بیٚنہِ، کینٛہہ نہ بیٚنہِ۔ دپان ہو تِم چھِ ہتھن پھۄکھ دِوان دِوان بچیمٕتۍ۔ اہن، ییٚتٮ۪ن ہے ہمساے گُرُٹ چھُ، ییٚتٮ۪ن ہے وُمبٕر چھِ کڑٕنۍ۔ نو، نِندٕرو بنہِ بیٚیہِ تہِ۔ اہن، تتہِ ہاو چھِ سٲری ہمساے گٔمٕتۍ۔ تِمو چھُ تورٕ تہِ پکان یِتھِس شِنہٕ قہرس واپس۔ ادٕ لگہِ، ژٕ چھُکھ وُنہِ دپان بہٕ شۄنٛگہٕ ہا۔ بہٕ ہاو چھَس دپان اوسمُت کیٛاہ ترٛٹھا چھُکھ ژٕ۔ ژٕ ہاو چھُکھ بدلہِ اِنسانا، مےٚ تہِ ہاو وٕچھ واریاہ اِنسان یتھ دُنیاہس منٛز، مگر یُس ژٕ چھُکھ، مےٚ ناو چھُ یِوان سمجھی ژٕ کیٛاہ چھُکھ۔ اہن، ژےٚ ہیوٗ مٔہنی گوٚژھا 11 بجہِ تام شۄنٛگُن، یے منٛدچھاوان ڈٮ۪کہٕ چھُ۔ ژےٚ ہی مٔہنِیو چھُ وۄتھان سحرس نٮ۪ماز سجدہ دِوان، کٲم کران، ہُکُن نیران یِکُن۔ ہتے مٔمی، ییٚتہِ نَے چھُم نہٕ سیُنٕے کینٛہہ۔ بہٕ ہاے ٲسٕس دَپان کیٛاہ رَنہٕ وۄنۍ کالچَنَس سُمبَتھ سیُن۔ اَکھ تو نَے تھوٚوُکھ کالہٕ پٮ۪ٹھ پاوَر تہِ کِہیٖنۍ۔ مےٚ ہَے چھُ باسان پاورُک یُن چھُ اَپزُے۔ اَہَن، ژےٚ وٕچھُتھ نہ کالہٕ کُس واوٕ طوٗفان اوس۔ مےٚ ہَے چھُ باسان پاوَر تہِ یی نہٕ کِہیٖنۍ۔ وۄنۍ ہے تھاوٕ ہا گیسٕے پٮ۪ٹھ رٔنِتھ تہٕ مےٚ ہے تھایاو بَتہٕ وَتہٕ سورُے کینٛہہ رٔنِتھ وٕنکٮ۪نَس سُمبَتھ۔ وۄنۍ چھُم کالچَن سُمبَتھ چھُنہٕ سیُنٕے کینٛہہ تہٕ وۄنۍ اگر جمشیٖدٕے اَنہِ ہا تیٚلہِ کینٛہہ تہٕ اَکھتُے وَنیٛاو مےٚ تٔمِس تہٕ سُہ چھُ دَپان وۄنۍ اورٕ چھِ شِنہٕ قہر پٮ۪وان تہٕ بہٕ کوٚت نیرٕ ییٚتہِ شِنہٕ قہرَس دُکانَس پٮ۪ٹھ۔ وۄنۍ اگر تیٚلہِ ژٕے وَنَکھ، تیٚلے والہٕ بہٕ کٲنۍ پٮ۪ٹھ ٲلوٕ پھٔلۍ زٕ ژورٕ، تیٚلہِ رَنو تِمَے۔ تۄہہِ لگہِ یہِ وۄنۍ ٹھیٖک باسی پانس۔ یہِ چھے پتہٕے یِم چھَنہٕ ٲلوٕ کھٮ۪ونٕے تہٕ اہنہِ ٲلوَن چھےٚ کم شُگر، خۄداے کٔرۍتن رحم۔ مےٚ ہاے چھُ ٲلوَن وٕچھتھٕے ہٲبتھ گژھان۔ یہِ چھے توتہِ پانس پتہٕے، یِم چھِنہٕ بٲژ زٕ کھٮ۪ونٕے ٲلوٕ۔ اہن تِمو سۭتۍ ہے شُگر چھُ گژھان۔ اَسہِ ہے پننُے شُگر بلاے چھُ، خۄداے کٔرِنۍ رحم اَمہِ شُگرٕ نِش۔ سارنٕے کٔرِنۍ رحم، کیٛاہ گوٚو؟ مےٚ ہاے چھُ لگہِ بلاے شُگرُک ہٲبتھ۔ اہن وۄنۍ ییٚلہِ پانس سُمبتھ رٔنۍتو تہٕ بہٕ کیٛاہ وَنہٕ، کھیٚیتو تُہۍ۔ لگہِ بٲژ زٕ شُرۍ ہٮ۪تھ سۭتۍ۔ أسۍ کھٮ۪مو ہوٚدُے۔ وۄنۍ ییٚلہِ یی چھکھ یژھان تہٕ ہتہٕ سا نتہٕ کھٮ۪مو نہٕ أسۍ بٲژ زٕ بتَے تہٕ أسۍ چٮ۪مو ترٛیشہِ دامٕے، أسۍ کڑو راتھ تٔتھۍ پٮ۪ٹھ۔ ہتے مٔمی، مےٚ ژےٚ سیوٚدُے ووٚنُے، وۄنۍ کَتے گژھٕ بہٕ یِتھِس شِنہٕ قہرَس؟ پَتہٕ پھیرٕ بہٕ دُکان پَتہٕ دُکان، ژھانٛڈٕ پَتہٕ سیُن، کینٛہہ تام کینٛہہ تام۔ اَہنہِ زَنان مۄہنوِ سُنٛد نَے چھُنہٕ گژھان ٹھیٖک، یہِ نَے چھُنہٕ جان گژھان گَرٕ منٛز نیرُن۔ اَدٕ مٔہنی حِساب اگر گژھن، اَنہِ ہَن پانَے۔ وۄنۍ چھُم نہٕ سُہ تہِ ماننٕے۔ وۄنۍ کیٛاہ کَرٕ؟ وۄنۍ ؤنۍتو تُہی، بہٕ کیٛاہ کَرٕ؟ اَہنہِ میٛٲنۍ کٲم چھِ رَنٕنۍ۔ مےٚ چھِ آسان 10 ٹٮ۪نشَن۔ باقٕے کٲم تہِ چھَم کَرٕنۍ۔ گُپنَن چھُم گاسہٕ تہِ وٕنۍ ترٛاوُن۔ ژٕ چھَکھ نا وٕچھان تِم کیٛاہ ٹانٛگہٕ چھِ دِوان؟ اَدٕ اگر ییٚتٮ۪ن سیُن آسٮ۪م، مےٚ آسہِ ہا تھوٚمُت رٔنِتھ۔ یَتھ چھُ پاوَر تہِ یی نہٕ۔ وۄنۍ اگر آو تہٕ آو، مےٚ چھُنہٕ گۄڈٕ باسان، توتہِ تھاوہاو رٔنِتھ۔ تا کینٛہہ نہ چھُ پرواے۔ وَلَے بہٕ ہاے وَنہٕ أمِس غنی ششتٕرَس، أمِس ہاے چھُ گژھنُے۔ رُستُم نٮ۪ن چھُنہ پَشے پیوٚمُت تاونَس، تَے لَگہِ ہا گۄنہ، گۄنہ بیٚیہِ کیٛاہ؟ وٕچھُتھ نہ، تِمَن چھُ پیوٚمُت پَش تہٕ یِتھسٕے رُدٕ قہرَس، شِنہٕ قہرَس چھُ لَگہِ ہا بَلاے تُلان تھاوان ٹیٖن پٮ۪ٹھ۔ اَہَنہِ وۄنۍ کیٛاہ کَرن، ییٚلہِ ڈیرٕ ڈَگہٕ اوس یِمَن کٲنٮ۪ن پٮ۪ٹھ۔ اِنسان چھُ گژھان مجبوٗر ییٚتہِ شِنہٕ قہرَس۔ وۄنۍ ہے چھِکھ یِم ہمساے ومساے آمٕتۍ، چھِکھ یِم رِشتہٕ دار اورٕ یورٕ تہٕ سادن چھِکھ وۄنۍ یِم تہِ۔ وۄنۍ وَنیٛاو مےٚ أمِس غنیَس تہِ، وَلَے، سُہ تہِ ہاے چیٚیہِ چاے تہٕ سُہ تہِ ہاے گژھِ اوٚڑُے نہ۔ تیٚلے گژھِ وۄنۍ اَپٲری تہٕ اَنہِ۔ نَے مہ مۄکلاو یہِ گیس بیٚیہِ، پاوَر یی نہ، اَدٕ کیٛاہ پرٛٮ۪ہہ گژھِ سا؟ پاوَرے آسہِ پَکان، کالہٕ پٮ۪ٹھ نَے ہووُکھ اَمیُک گاشٕے۔ مہ ہےٚ ژٕ ٹٮ۪نشَن۔ اَدَے مٔمی، وَلَے کینٛہہ نَے چھُنہٕ۔ یی نہٕ تیٚلہِ پاوَر، تیٚلے کھالو پَتہٕ چایہِ دامہ وایہِ دامہ تٔتھۍ پٮ۪ٹھ سورُے کینٛہہ۔ ییٚلہِ یِیہِ، ییٚلہِ نہٕ تہٕ وَلَے، وۄنۍ کَتھٕے چھُ اَسہِ حالہ وٕنکٮ۪نٕے تھاوُن کالچَن صُبحَس رٔنِتھ۔ ییٚلہِ یی پاوَر تہٕ رَنو تٔتھۍ پٮ۪ٹھ، ییٚلہِ نہٕ یی تہٕ پَتہٕ ہاے رَنو تیٚلہِ 4-5 بَجہِ ہیوٗ گیسسٕے پٮ۪ٹھ۔ تیوٗت کال آسہِ اوٚنمُت مولَن تہِ سیُن ویُن اورٕ۔ تُلہِ وَنہِ سُہ تیٚلہِ۔